مگر انسان کٔژن چیٖزن ہُنٛد بنوومُت پروردگارن؟ بڑِ ؤنِو سٲری۔ مفید کتھ چھُ، فٲیدٕچ کتھ چھُ ونان۔ گوٚو جسم اگر خراب گژھِ، جسم کِس کُنہِ تانس تکلیف کرِ، اسہِ کوٚت چھُ لارُن؟ بڑِ ؤنِو سٲری۔ اسہِ چھُ لارُن طبیبس نِش، اسہِ چھُ لارُن ڈاکٹرس نِش، اسہِ چھُ لارُن حکیمس طبیبس نِش۔ یہِ دی دوا، دوا کٔرِتھ کرو أسۍ یہِ دوا حٲصِل، أسۍ کھٮ۪مو، اتھ پٮ۪ٹھ کرو عمل۔ شفا کرن وول چھُ ذاتِ پاکِ حضرتِ۔ کۭتیاہ چھِ دوا کھٮ۪تھ تہِ یِم دُنیا انتقال کران، چھُنا؟ یہِ چھُنہ اَسہِ برونٛٹھ کَنہِ مثال۔ أسۍ ما وۄنۍ چھِ وَنان دوا، دوٕے پھوٚلُے کَرِ شفا۔ دَپ، یہِ بَنیو اَسہِ سبب اَکھ۔ شفا کَرَن وول چھُ پانَے ذاتِ پاکِ حضرتِ۔ مگر وۄنۍ چھُ مےٚ تُہٕنٛدِس خدمتس منٛز سوال، میٛانیو جوانو، میٛانیو بُزرگو، اگرے جسم خراب گوٚو، اَسہِ چھُ طبیبس نِش گژھُن، اَسہِ چھُ ڈاکٹرس نِش گژھُن، مگر اگر وۄنۍ روح خراب گوٚو، کٔژ چیٖز چھِ اِنسان آمُت، کٔژو چیٖزو سۭتۍ چھُ پروردگارن پنُن یہِ بندٕ پٲدٕ کوٚرمُت۔ کتھ کتھ؟ بڑِ ؤنِو رُت۔ اگر جسم خراب گوٚو، اَسہِ چھِ دپان رۄب کوٚت گٔژھِو؟ اگر تکلیف کر، اَسہِ کیٛاہ دپان اسلام؟ مگر اگرے واللہ روحس بے قرٲری گٔے، اگر روح بے آرام گوٚو، اگر بے سکوٗن گوٚو، بے اطمینان گوٚو، اگر انسان گوٚو پریشانِ حال، مےٚ وَن ژےٚ کتھ چھِ شریعت اسلام تہٕ مےٚ وَن ژےٚ کتٮ۪ن چھِ حضوٗرو تربیت کٔرمٕژ؟ اگرے ژےٚ روح بے قرار گوٚوُے، ژٕ کتھ دربارس منٛز گٔے زِ؟ وَن اسلامن چھُ یا کُنہِ جایہِ ووٚنمُت ژٕ گٔے زِ طبیبس نِش؟ وَن اسلامن چھُ یا کُنہِ جایہِ ووٚنمُت ژٕ گٔے زِ أمِس ڈاکٹرس نِش؟ ژےٚ چھُ اسلام کُنہِ جایہِ ونان ژٕ گٔے زِ فلٲنی فستٲنی نِش؟ نہ، نہ، رۄب چھُے دپان، او میانہِ بندا، اگرے بے قرار تہٕ بے سکوٗن چھُکھ، بے آرام چھُکھ، اتھ دِلس چھُے نہٕ قرار سکوٗن چھُے نہٕ کینٛہہ، واے پریشانِ حال چھُکھ، ول سا ژٕ نہ سا گٔے زِ نہٕ دُنیہکِس طبیبس تہٕ ڈاکٹرس نِش کینٛہہ، ژٕ ہسا یی زِ میٲنِس دربارس منٛز۔ یہِ چھُے پروردگار دپان، ژٕ یی زِ میٲنِس دربارس منٛز۔ رۄبا، مےٚ کیٛاہ کرُن؟ دوٚپُن، ژےٚ چھُے نہٕ کِہیٖنۍ کرُن۔ قرآنِ مجیٖد تُلزِ، یہِ کھوٗلزِ۔ قرآنِ مجیٖد تُلزِ۔ بڑِ ؤنِو، قرآنِ مجیٖد تُلزِ۔ ییٚلہِ کھولکھ، دوٚپُن، کھوٗلِتھ روٗزِ پران، پران، پران۔ ییٚلہِ گژھکھ أکِس جایہِ، چھُے مےٚ اَمہِ روحُک بے قرٲری ہُنٛد دوا تھوٚمُت لیکھِتھ۔ اگرے بے سکوٗن تہٕ بے آرام چھُکھ میانہِ جوان، اگرے چٲنِس گرس منٛز قرار چھُ میانہِ جوان، میانہِ بُزرگا، اگرے بے آرام چھُکھ میانہِ جوانا، میانہِ بُزرگا، اگرے میانہِ بنی ژےٚ قرار چھُے نہٕ میلان، اگرے ژےٚ یِمن نمازن منٛز قرار چھُے نہٕ میلان، حدیث پرنس منٛز قرار چھُے نہٕ میلان، اتھ نعت خوٲنی منٛز قرار چھُے نہٕ میلان، اتھ واللہ رۄب سٕنٛدِ عبادتس منٛز قرار چھُے میلان، واے بے آرامگی، بے آرامگی چھے۔ وۄنۍ رۄب چھُے دپان، قرآنس منٛز چھُے مےٚ امیُک نسخہٕ تھوٚمُت واللہ لیکھِتھ۔ مےٚ دوٚپُس، رۄبا، لیکھِتھ کیٛاہ چھُ تھوٚمُت؟ دوٚپُن، ألا بذكر الله تطمئن القلوب۔ او بے قرار گژھن والہِ جوان، او بے قرار گژھن والہِ میانہِ موج، میٲنۍ بیٚنی، ول رۄب چھُے دپان، یہِ بے قرٲری، بے سکوٗنگی کری دوٗر اکٕے عمل، ژٕ روز اللہ تعالیٰ سٕنٛز ذِکِر کران۔ ژٕ روز رۄب سٕنٛز ذِکِر کران۔ ییٚلہِ ژٕ رۄب سٕنٛز ذِکِر کرکھ، چٲنۍ ہم کر دوٗر ذاتِ پاکی۔ نسا بڑ بڑ وۄنۍ اگرے ژٕ واللہ بے آرام چھُکھ، اگر ژٕ ذِکِر کرن وول بنکھ، یہِ بے آرامگی دوٗر کرن وول چھُ۔ اگرے ژٕ بے سکوٗن چھُکھ، ژٕ روزکھ رۄب سٕنٛز ذِکِر کران، یہِ بے سکوٗنگی دوٗر کرن وول چھُ۔ مگر تیٚلہِ ییٚلہِ ژٕ رۄب سٕنٛز ذِکِر کرکھ، تیٚلہِ ییٚلہِ ژٕ نبی سٕنٛز ذِکِر کرکھ، تیٚلہِ ییٚلہِ ژٕ نبی سٕنٛز عبادت کرکھ، تیٚلہِ ییٚلہِ ژٕ رۄب سٕنٛز عبادت کرکھ، تیٚلہِ ییٚلہِ ژٕ نبی سٕنٛز اطاعت کرکھ، تیٚلہِ ییٚلہِ ژٕ رۄب سٕنٛدٮ۪ن تمامن احکاماتن پٮ۪ٹھ عمل کرکھ، نبی سٕنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل کرکھ، چٲنۍ بے قرٲری، چٲنۍ غم، چٲنۍ مصیبت، چٲنۍ تکلیف، چٲنۍ یِم دٲدۍ کر دوٗر پانے ذاتِ پاکِ حضرتِ اللہ۔ ادو آے میانہِ طرفہٕ تِمن انسانن مبارک۔ مےٚ کُن چھُو حض ییٚتہِ؟ میانہِ طرفہٕ تِمن جوانن مُبارک، میانہِ طرفہٕ تِمن ماجن بیٚنٮ۪ن مُبارک۔ ہتا یِم آز سُلہِ سُلہِ وۄتھان، اتے چھِ دعایہِ صبحٕچ تلاوت کران، اتے چھِ نماز پٔرِتھ اورادِ قادریہ، اورادِ فتحٕچ تلاوت کران، اتے چھِ ذکر و اذکار کران۔ وَل سا میانہِ جوان، میانہِ بُزرگا، ژےٚ نا دیُتُے مٲلۍ نُسخہٕ کینٛہہ، ژےٚ نا دیُتُے پنٕنۍ بٕڈببن نُسخہٕ کینٛہہ، ژےٚ نا چھُے کٲنٛسہِ مولوی صٲبن نُسخہٕ دیُتمُت کینٛہہ، ژےٚ چھُے نُسخہٕ دِوان وول پانے، پیرانِ پیر، میرانِ میر، شیخ سید شاہ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ۔ ژےٚ چھُے نُسخہٕ دِوان وول امیر کبیر میر سید علی الہمدانی رحمت اللہ تعالیٰ علیہ۔ واے تِہنٛزِ فکرِ بہٕ قربان، تِہنٛدِ نظرِ بہٕ قربان، تِہنٛدِس علمس بہٕ قربان۔ وَلہٕ بوز، تِمو ما ٲس یِہوٚے آیت وٕچھمٕژ، تِمو کٔرۍ یِم کلمات جمع۔ دوٚپُکھ، وَل سا نبی سٕنٛدِ اُمتی، وَل سا خۄداے سٕنٛدۍ بنٛدٕ، ژےٚ ما گژھی دِقت ذِکِر کرنس؟ وَلہٕ بہٕ دِمے اکھ ذِکرِ ہُنٛد جمع کٔرِتھ، یتھ ناو تھوٚوُن اورادِ فتحیہ۔ یہِ روزِ ذِکِر کران، یہِ روزِ واللہ پننہِ جایہِ ورد کران۔ وَلہٕ بوز قرآن مجید کیٛاہ چھُے گۄڈٕ ونان۔ رۄب چھُے دپان، یا ایھا الذین آمنوا۔ رۄب چھُے دپان، او ایمان انن والی۔ خطاب کمن؟ با ایمانن، خطاب نہٕ تمام مسلمانن۔ خطاب کمن؟ ایمان وول گوٚو نا سُے یُس میٲنِس غوثِ پاکس مانن وول آسہِ۔ ایمان وول گوٚو نا سُے یُس میٲنِس خواجہ اجمیری صٲبس مانن وول آسہِ۔ ایمان وول گوٚو نا سُے یُس میٲنِس امیر کبیر میر سید علی الہمدانیس بڑِ بڑِ ون مانن۔ صرف نہٕ یوت کینٛہہ، بلکہ تمامن اولیاء کاملینن بڑِ ون مانن وول آسہِ، بلکہ یہِ تھاوِ نہٕ زبان پٮ۪ٹھٕے یوت کینٛہہ۔ یہِ غوثِ پاکن ووٚن، تتھ پٮ۪ٹھ روزِ عمل کران۔ یہِ غوثِ پاکن کوٚر، تتھ پٮ۪ٹھ روزِ عمل کران۔ یہِ شاہ ہمدانن ووٚن، تتھ پٮ۪ٹھ روزِ عمل کران۔ یہِ شاہ ہمدانن وظیفہٕ دیُت، تتھ پٮ۪ٹھ روزِ عمل۔ یہِ ونہِ نہٕ لُکن اکھ کتھ کینٛہہ، پانہٕ کرِ بدل۔ یہِ بدلایہِ نہٕ روب کینٛہہ، لُکن ونہِ اکھ کتھ، پانہٕ کرِ بدل۔ نہ، نہ، بلکہ أمِس چھُنہٕ ایمان۔ رۄبن چھُنہٕ توے ییٚتٮ۪ن ووٚنمُت یا ایھا المسلمون، ییٚتٮ۪ن چھُنہٕ پروردگارن توے ووٚنمُت یا ایھا الناس۔ رۄبن چھُ ووٚنمُت یا ایھا الذین آمنوا۔ کیازِ ایمان وٲلی کرن نہ قربان پنُن پان یِمن اولیاء کاملینن پٮ۪ٹھ؟ ییٚتہِ چھُو حض؟ ایمانداری کرن نہ یِمن غوثِ پاک سٕنٛدٮ۪ن کلماتن، تبرکاتن، شاہ ہمدان سٕنٛدٮ۪ن تبرکاتن پنُن پان، پنُن عیال قربان۔ کیٛاہ چھُ یہِ رۄب دپان؟ یا ایھا الذین آمنوا اذکروا اللہ۔ اے ایمان انن والی، تل سا رۄب سٕنٛز ذِکِر روز کران۔ ہسا ذِکرِ یوت نہٕ کینٛہہ، بلکہ فرموو پروردگارن ذکرا کثیرا۔ اے کثرت سان روز رۄب سٕنٛز ذِکِر کران، وۄتھوٕنۍ بیٚہہ رۄب سٕنٛز ذِکِر کران، ییٚلہِ وۄتھکھ رۄب سٕنٛز ذِکِر روز کران، ییٚلہِ شۄنٛگکھ رۄب سٕنٛز ذِکِر روز کران۔ دوٚپنَے یِم صفات ٲسی یِمنٕے اولیاء کاملینن منٛز، ییٚلہِ یِم شۄنٛگہن رۄب سٕنٛز ذِکِر زبان پٮ۪ٹھ، ییٚلہِ یِم وۄتھان رۄب سٕنٛز ذِکِر بڑِ ون، ییٚلہِ یِم شۄنٛگہن رۄب سٕنٛز ذِکِر، ییٚلہِ یِم وۄتھان رۄب سٕنٛز ذِکِر، ییٚلہِ یِم پکان رۄب سٕنٛز ذِکِر، واللہ ییٚلہِ یِم شۄنٛگہن تہٕ رۄب سٕنٛز ذِکِر، ییٚلہِ یِم آرام ترٛاوان رۄب سٕنٛز ذِکِر۔ مگر میون جوان شۄنٛگان ریکارڈ ونان ونان، میٲنۍ بیٚنہِ شۄنٛگان گٮ۪وُن ونان ونان۔ کوٚت گٔے سۄ واللہ فاطمہ سٕنٛز سۄ سیرت طیبہ؟ کوٚت گٔے فاطمہ سٕنٛز سۄ تعلیٖم یۄس یِمن میانٮ۪ن بیٚنٮ۪ن اپناوٕنۍ ٲس؟ واے کوٚت گوٚو سُہ امام حسین، امام حسن سٕنٛز تعلیٖم یۄس یِمن میانٮ۪ن جوانن اپناوٕنۍ ٲس؟ اتھ اوس شٲعرن ووٚنمُت، میں سو جاؤں یا مصطفیٰ کہتے کہتے، ییٚلہِ بہٕ شۄنٛگہٕ یا مصطفیٰ ونان ونان، ییٚلہِ بہٕ وۄتھٕ یا مصطفیٰ ونان ونان، مگر سانٮ۪ن عملن ییٚلہِ أسۍ پانس کُن نظر ترٛاوان، أسۍ چھِ تِم کامہِ کران، ییٚلہِ أسۍ تھوٚد وۄتھو تہٕ واللہ ماجہِ لیٚکھِ، ییٚلہِ تھوٚد وۄتھو تہٕ مٲلِس لیٚکھِ، ییٚلہِ تھوٚد وۄتھو تہٕ بیٚنہِ لیٚکھِ، ییٚلہِ تھوٚد وۄتھو تہٕ واللہ جھگڑٕ آسان پننِس گرس منٛز۔ ویلہِ وۄتھو 10 بجے، 11 بجے وۄتھو، مول نہٕ أمِس پننہِ کٔرِتھ وننہٕ خٲطرٕ تیار گژھان، او گوٚبرا، تلا گرس منٛز ما کٔرِتھ بے برکتی، تھوٚد وۄتھ، رۄبے وٕنکٮ۪س رحمت بٲگراوان، رۄبے وٕنکٮ۪س پنُن فضل بٲگراوان، رۄبے وٕنکٮ۪س پنُن کرم بٲگراوان۔ ژٕ چھُکھا وٕنکٮ۪ن جنتی میانہِ گوٚبرا؟ یہِ موج ما گٔے پننہِ کورِ وننہٕ خٲطرٕ تیار؟ یہِ مول ما گوٚو پننہِ کورِ، پننِس نیٚچوِس وننہٕ خٲطرٕ تیار؟ صبح پھلتے ہی رات گیا تھا، اتہِ کیٛاہ روٗدُکھ رادا دی، سنت فرض کر مالِ آدھا، سنت فرض کر مالِ آدھا، ہتا جنتس نِنیو نادا دی۔ رب چھُے دپان، ییٚلہِ وۄنۍ میٲنۍ ذِکِر کرکھ، یہِ کٔرزِن قلیل ذِکِر، یہِ کٔرزِن کم ذِکِر، صرف نماز پتہٕ یوت ٲسزِن ذِکِر کران۔ اَدٕ حظ مےٚ وَن تہٕ مولوی صٲب، أسۍ ہے نماز پٮ۪ٹھ ذِکِر کران، اَسہِ ہے اَتھ یِوان اعتراض کرنہٕ۔ رۄبے دپان، کیٛاہ چھُکھ تھاوان صرف نمازن پٮ۪ٹھ ذِکِر کرنس تام؟ صرف نمازن پتہٕ یوت مہٕ تھاو، بلکہِ نماز بغٲر تہِ آس رۄب سٕنٛز ذِکِر کران۔ وٕچھ رب کیٛاہ چھُے دپان، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا وسبحوہ بکرۃ واصیلا۔ رب چھُے دپان، میٲنۍ ذِکِر روز کران، یہِ ذِکِر کیٛاہ روز کران؟ ذکرا۔ اتھ چھُنہٕ حدا، اتھ چھُنہٕ شمارا، اتھ چھُنہٕ شمارٕے، ییٖژ ژےٚ خۄش گژھی تیٖژ کر رب سٕنٛز ذِکِر۔ وَلہٕ بوز، پروردگار چھُے دپان، وسبحوہ بکرۃ واصیلا۔ صرف روزِ نمازو پتہٕ یوت ذِکِر کران، بلکہِ صُبحن تہٕ شامن تہِ ٲسۍ ذِکِر کران۔ کٔنٛز؟ ذاتِ پاکِ حضرتِ اللہ۔ وۄنۍ ما چھُکھ ژٕ یہِ وننہٕ خٲطرٕ تیٚلہِ تیار؟ زُو ون پننہِ شاہہِ ہمدانس، ییٚمۍ ژےٚ نمازِ پتہٕ صُبحن دِژٕے اورادِ فتحیہ۔ واے، ژےٚ چھُتھ بوٗزمُت پننٮ۪ن بُزرگن پرٛانٮ۪ن نِش، بیٛاکھ اوراد چھِ یتھ ونان چھِ اورادِ عصریہ، یۄس عصرن ٲس تلاوت گژھان۔ رب دپان، وسبحوہ بکرۃ واصیلا۔ اے ژٕ روز سا ذِکِر کران، یہِ روزِ کثیر سان، کثرت سان میٲنۍ ذِکِر کران، مگر خاصتاً تھٲیزن صُبحن تہٕ شامن یاد ذاتِ پاکِ حضرتِ اللہ۔ اتھ منٛز تہِ چھُ فلسفہٕ۔ حضور فرمو صلی اللہ علیہ وسلم فرمووُکھ، ییٚمہِ ساتن صبح چھُ سایہِ فگن گژھان، کیٛاہ گژھان؟ طلوع گژھان۔ دوٚپُن، رۄبا چھُ پنٕنۍ دستِ رحمت تہٕ دستِ قدرت پھٲلاوان۔ قربان رب سٕنٛدِ قدرتس، رب سٕنٛدِس کرمس، رب سٕنٛدِس یِمن پننٮ۪ن گۄنہگار بندن بخشنس۔ دپان، رۄبا چھُ پنٕنۍ دستِ قدرت تہٕ دستِ مبارک پھٲلاوان۔ پتہٕ چھُ ندا آسان دِوان، تلا میانیو بندو، چھا تۄہہِ منٛز کانٛہہ تیُتھ بندا ییٚمِس رٲژ منٛز گۄناہ گٔے؟ ییٚمِس رٲژ منٛز، بڑِ ؤنِو، ییٚمِس رٲژ منٛز، تلا منٛگِو یِمن دۄہس منٛز تِمن رٲژ کٮ۪ن گۄناہن مغفرت۔ تلا منٛگِو یِمن رٲژ ہٕنٛدٮ۪ن گۄناہن۔ تلا مغفرت منٛگِو یِمن گۄناہن۔ مغفرت کَرِوٕ ذاتِ پاکِ حضرتِ اللہ۔ دانہِ صبح پرن وٲلِس چھُنا وۄنۍ مبارک۔ یہِ چھُنا ہتہِ مرتبہٕ پران استغفر اللہ العظیم واتوب الیہ، یہِ چھُ آسان پروردگارس توبہٕ استغفار کران۔ یہِ چھُنا توبہٕ استغفار کران۔ وَلہٕ بوز پتہٕ کیٛاہ فرمو حضور علیہ الصلوۃ والسلام۔ فرمو ییٚلہِ شام چھُ واتان، پروردگار چھُ بیٚیہِ پنٕنۍ دستِ قدرت پھٲلاوان۔ مسلم شریف، حدیث شریف، کیٛاہ؟ پنٕنۍ دستِ قدرت پھٲلاوان۔ امہِ پتہٕ چھُ پننٮ۪ن بندن ندا دِوان، او میانیو بندو، چھا تۄہہِ منٛز کانٛہہ تیُتھ انسانا ییٚمۍ دۄہس منٛز گۄناہ کوٚر؟ ہتا ییٚمۍ دۄہس منٛز اپُز ووٚن، ییٚمۍ دۄہس منٛز چُغلی کٔر، ییٚمۍ دۄہس منٛز غیبت کٔر، ییٚمۍ دۄہس منٛز رِشوت روٚٹ، ییٚمۍ دۄہس منٛز حرام کامہِ کٔر، ییٚمۍ دۄہس منٛز وناوٲنی کٔر، ییٚمہِ دۄہس منٛز رب سٕنٛز نافرمٲنی کٔر، نبی سٕنٛز نافرمٲنی کٔر، مٲلِس ماجہِ ہٕنٛز نافرمٲنی، عالمن ہٕنٛز بے عزتی کٔر، پننٮ۪ن زِٹھٮ۪ن ہٕنٛز بے عزتی کٔر، کٲنٛسہِ کٲنٛسٮ۪ن پٮ۪ٹھ شفقت کٔرٕن نہٕ۔ وَلہٕ یُس گۄناہ گار بنیو، ییٚمہِ دۄہس منٛز گۄنہٕے یوت کٔر، شرابن منٛز مُبتلا، گۄناہن منٛز مُبتلا، بدکردٲری منٛز مُبتلا، تِمن تلا منٛگِو یِمن دُنۍکٮ۪ن گۄناہن مغفرتُک دعا۔ مغفرت کروٕ ذاتِ پاکِ حضرتِ اللہ۔ اَمہِ پتہٕ فرمووُکھ، او میانیو صحابو، یہِ نا گژھِ نہٕ ژٔنٛدٕروار دۄہ، جمعہ دۄہ، بٹوار، برٛٮ۪سوار دۄہ یوت ندا کینٛہہ، بلکہِ یِم ندا چھِ رۄب سٕنٛدِ طرفہٕ ہر دۄہ گژھان۔ یِم ندا چھِ رۄب سٕنٛدِ طرفہٕ۔ تاجدارا ووٚنمَے پان، اَسہِ ؤنِو نا کۭتِس کالس روزِ یِم رۄب سٕنٛدِ طرفہٕ ندا گژھان؟ دوٚپُن، ییٖتِس کالس آفتاب مغرب کِنۍ طلوع گژھِ، مشرق کِنۍ غروب گژھِ۔ طلوع کپٲرۍ گژھان؟ مشرق کِنۍ غروب۔ حضوٗرو فرموو، ییٖتِس کالس نہٕ یہِ آفتاب طلوع گژھِ غروب کِنۍ، مغرب کِنۍ، اور طلوع یپٲرۍ یپٲرۍ، غروب گژھِ کپٲرۍ؟ مشرق کِنۍ، اور طلوع گژھِ مغرب کِنۍ، یعنی ییٚمہِ ساتہٕ آسہِ قیامت قریب۔ یعنی قیامتس تانۍ آسن یِم رۄب سٕنٛدِ طرفہٕ ندا گژھان۔ توے رۄب دپان، یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا وسبحوہ بکرۃ واصیلا۔